بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ Welcome چھُ تُہُنٛد بیٚیہِ اَکہِ لَٹہِ سانہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ کُک وِتھ امبریٖن۔ آز کَرٕ بہٕ تۄہہِ سۭتۍ شِیَر ہوٚچھ میٚتھ تہٕ ٲلوٕ کِتھ پٲٹھۍ چھِ یِوان رَننہٕ۔ چلو کَرو أسۍ أزِچ ریسِپی سٹارٹ۔ ییٚتٮ۪ن چھُ مےٚ پریشر کُکر نِمُت، بیٚیہِ چھِ مےٚ نِمٕژ ییٚتٮ۪ن ہوٚچھ میٚتھ۔ یہِ ترٛاوو أسۍ پریشرَس منٛز۔ اَتھ ترٛاوو أسۍ آب تہٕ دِمو اَتھ أسۍ وِسلہٕ ژور ٹُو پانٛژھ، یُتھ یہِ میٚتھ سیٚنہِ تہِ تہٕ بیٚیہِ نیرٮ۪س ٹیٚچھر تہِ۔ اَتھ ترٛوو اَسہِ نوٗنہٕ چمچہٕ تہِ منٛز تہٕ تھاووس ٹھانٛڈ۔ ژورو وِسلو پتہٕ تُل اَسہِ اَتھ ٹھانٛڈ تھوٚد تہٕ میٚتھ ٲس سِنیمٕژ۔ وۄنۍ چھَلو یہِ أسۍ سرٕد آبہٕ، چھۄکناوو تہٕ چِڑو۔ ییٚتٮ۪ن تھوٚو اَسہِ چِڑِتھ یہِ میٚتھ، وۄنۍ چھِ اَسہِ یہِ ژیٹٕنۍ، یہِ چھِ اَسہِ پوٗرٕ پٲٹھۍ ژیٹٕنۍ۔ میٚتھ تھٲو اَسہِ ژیٖٹِتھ وۄنۍ۔ یَپٲرۍ نیوٗ اَسہِ تیٖل، تیٖل یُتھُے گرم گژھِ، اَسہِ چھِ ٲلوٕ اَتھ منٛز فرٛاے کَرٕنۍ۔ تِم چھِ اَسہِ تھٲومٕژ آلریڈی ژٲرِتھ، چھٔلِتھ۔ تِم چھِ اَسہِ آبَس منٛز تھٲومٕژ، تاکہِ تِم گژھن نہٕ کرٛیٚہنہِ کینٛہہ۔ تیٖل یُتھُے یَپٲرۍ گرم گژھِ، اَتھ منٛز ترٛاوو أسۍ لیٚدرِ چمچہٕ اوٚڑ تہٕ کَرو یِم ٲلوٕ أسۍ أتھۍ منٛز فرٛاے۔ ٲلوٕ گٔے ییٚتٮ۪ن فرٛاے، یِم کَڑوکھ أسۍ نٮ۪بَر وۄنۍ أکِس پلیٹَس پٮ۪ٹھ۔ وۄنۍ ترٛاوو أسۍ تیٖلَس منٛز ہوٚکھۍ مرژٕوانٛگَن زٕ، بیٚیہِ ترٛاوو گارلِک پیسٹ چمچہٕ اَکھ تہٕ کَرو یِم أسۍ تھوڑا فرٛاے۔ یُتھُے رُہُن فرٛاے گژھِ، تَمہِ پَتہٕ ترٛاوو أسۍ یہِ میٚتھ اَتھ منٛز۔ وۄنۍ چھِ اَسہِ میٚتھ کَرٕنۍ فرٛاے توٚتامَتھ، یوٚتامَتھ یہِ تیٖل دی واپَس۔ ییٚتٮ۪ن ترٛاوو أسۍ آبہٕ کپ اوٚڑ وۄنۍ، بیٚیہِ ترٛاوو أسۍ اَتھ منٛز کینٛہہ مسالہٕ۔ ییٚتٮ۪ن چھُ مےٚ نِمُت مرژٕوانٛگن چمچہٕ اکھ زٕ، بیٚیہِ لیٚدرِ چمچہٕ اوٚڑ، بٲدیان چمچہٕ زٕ تہٕ نوٗنہٕ چمچہٕ زٕ۔ یِم ترٛاوو أسۍ اَتھ منٛز تہٕ کَرو أسۍ مسالہٕ تہِ وۄنۍ فرٛاے۔ مسالہٕ گٔے فرٛاے اَصٕل پٲٹھۍ اَتھ منٛز، اَتھ درٛاو تیٖل واپَس۔ وۄنۍ ترٛاوو یِم اَسہِ فرٛاے کٔرِتھ آسہٕ ٲلوٕ تھٲومژٕ، تِم ترٛاوو أسۍ أتھۍ منٛز تہٕ کَرو یہِ أسۍ مِکٕس۔ ٲلوٕ مِکٕس کٔرِتھ ترٛاوو أسۍ یَتھ منٛز وۄنۍ آبَس زٕ گِلاس تہٕ تھاوو یہِ أسۍ ہاے فلیمَس پٮ۪ٹھ توٚتام، یوٚتام یَتھ اَکھ گرٛٮ۪کھ یِیہِ۔ اَکھ گرٛٮ۪کھ یِتھ تُلو اَتھ أسۍ ٹھانٛڈ تھوٚد تہٕ تھاوو یہِ أسۍ یِتھَے پٲٹھۍ توٚتامَتھ، یوٚتامَتھ یِم ٲلوٕ اَتھ منٛز سافٹ گژھن۔ لگ بگ 15 مِنٹہِ پَتہٕ کوٚر اَسہِ چَک۔ ییٚتٮ۪ن چھِ یہِ ٲلوٕ، یِم چھِ سافٹ گٔمژٕ، بیٚیہِ یُس یہِ گرٛیوی چھِ، یہِ تہِ چھِ رِڈیوٗس گٔمٕژ۔ وۄنۍ ترٛاوو أسۍ ییٚتٮ۪ن اَتھ گرم مسالہ چمچہٕ اَکھ تہٕ تھاوو اَتھ أسۍ وۄنۍ گیس بنٛد۔ أتھۍ سۭتۍ چھِ سٲنۍ أزِچ ریسِپی تیار گٔمٕژ۔ تۄہہِ اگر سون أزیُک ویٖڈیو پسنٛد آسہِ آمُت، ویٖڈیو کٔرۍزیو لایک تہٕ شِیَر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک کومٮ۪نٛٹ سیکشَنَس منٛز۔ ریسِپی کٔرۍزیو ضروٗر ٹرٛاے۔ اللہ حافظ۔